کٲشِر چھِ وَنان دِل گژھِ صاف آسُن، أسۍ وَنو یَزار تھاو وَڑو ہیوٚر، وَنان دِل گژھِ صاف آسُن. کٲنٛسہِ بٔچی چھِ وَنان پَردٕ کَرٕ، وَنان دِل گژھِ صاف آسُن. اور کٲنٛسہِ وَنان ریش تھاو، سُہ چھُ وَنان کیٛاہ، دِل ہَسا گژھِ صاف آسُن. کیٛاہ تٔمِس اللہ تعالیٰ ہَس ٲس نہ پَتہ کہِ دِل گژھِ صاف آسُن، تیٚلہِ وَنہِ ہا سُہ دِلٕے تھٲیِو صاف، باقٕے چھَنہٕ کٕہٕنۍ نٮ۪تھ نٔنی اُریانَے پٔکۍتو تہٕ دِل گژھِ صاف آسُن. اور أسۍ چھِ وٕچھان کہِ کَتھ اُریٲنیتَس کُن چھِ أسۍ وارٕ وارٕ پَکان، کَتھ بے حٲیی کُن چھِ أسۍ وارٕ وارٕ پَکان. موج تہٕ کوٗر چھِ آسان، موج چھِ آسان بَڑٕ اَصٕل پٲٹھۍ پَردٕ تھوٚومُت تٔمۍ کٔرِتھ، اور کوٗر چھِ آسان جیٖنٕز پٮ۪نٛٹ لٲگِتھ. من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم أخلص نياتنا لوجهك الكريم، اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها، آمين يا رب العالمين. تمام تعريفات الله تعالى حسن يسبحه لا شريك شو يسيم كائناتك خالق مالك مدبر شو يسانن جسمن تہِ رِزق فراہم کَرن وول چھُ، اور سانٮ۪ن دِلَن تہِ رِزق فراہم کَرن وول چھُ، اور ییٚمۍ سانہِ ہدایتہٕ خٲطرٕ واریاہ پیغمبرانہِ کِرام سوٗزۍ، اور تِہٕنٛز دعوت ٲس کہِ أکِس اللہ تعالیٰ سٕنٛز عبادت کٔرِو، اور یِمَن تہِ اللہ تعالیٰ ترٲوِتھ عبادت چھِ یِوان کَرنہٕ، تِمَن عبادت کَرنٕچ کٔرِو سا، تِمَن عبادت کَرنہٕ نِش کٔرِو اجتِناب، پَتھ روٗزِو، عبادت کٔرِو سا سٲرٕے خاص أکِس ذاتَس کُن، سۄ گٔے اللہ تعالیٰ سٕنٛز ذات. اور درود و سلام ٲسِن محمد الرسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ، یِہِنٛدِ ذٔریعہِ اللہ تعالیٰ یہِ نبوتُک تہٕ رِسالتُک سِلسِلہٕ ختم فرمو، یِمَن اللہ تعالیٰ قرآنِ مجیٖد یِمَن پٮ۪ٹھ نازِل فرمو، اور تِمو پوٚتُس اللہ تعالیٰ سٕنٛدِس وحی کِسٕے بُنیادَس پٮ۪ٹھ پنٛنیو فرامیٖنو ذٔریعہِ اَتھ قرآنِ مجیٖدَس تشریٖح فرمٲو، اور تِمنٕے دۄن چیٖزَن پٮ۪ٹھ اگر أسۍ پَکو اَسہِ آیہِ گارَنٹی دِنہٕ کہِ أسۍ روزو تیٚلہِ ہِدایتَس پٮ۪ٹھ. اور یُس تِمو یُس تَمہِ وَتہِ نِش ہَٹہِ یَتھ کُن تِم زٕ چیٖز رہنمٲیی کَران چھِ، سُہ چھُ پَنُن پان ہلاکَتَس منٛز ترٛاوان. اللہ تعالیٰ دِیِن اَسہِ قرآن سُنتَس پٮ۪ٹھ عمل کَرنُک توفیٖق، اور یِم تہِ باقٕے وَتہٕ چھِ گُمرٲہی ہِنٛز وَتہٕ، اللہ تعالیٰ دِیِن اَسہِ تِمو نِش بَچنُک توفیٖق، آمیٖن یا رب العالمیٖن. اللہ تعالیٰ فرماوان چھُ قرآنَس منٛز، فرماوان یوم لا ینفع مال ولا بنون، سُہ دۄہ ییٚمہِ دۄہ نہٕ نفع دِیہِ نہ مالٕے اور نہ اولادٕے، نہ دِی مال أکِس اِنسانَس نفع اور نہ دِنَس اولاد نفع، یعنی قیامتہٕ کِس دۄہَس مُتعلِق چھُ اللہ تعالیٰ فرماوان.
اور ما سو دو یم دونو نہ مال ایکس انسانس نفع دی اور نہ اولاد نفع دینس الا من اتى الله بقلب سليم سوائے سو شخص یس اللہ تعالی حسنش قلب سلیم ہے آو سوائے سو شخص تمسی حسم النفع یس اللہ تعالی حسنش قلب سلیم ہے آو قلب شوانا دلس اور سلیم و سلامت یس آس یتن کا نقص آس اللہ گمت یتن کا کانہ چیز انا پیالہ چنان یا کانہ چیز پتہ اگر نت رم آس گمس یت کھنڈ آس وسمس کہین گو اللہ تعالی فرماوان سہ دہ یم دون مال تو اولاد کہین تہ فائدہ دی یل مال تو اولاد خطر اس دنیا مز تمام پن پن توانائی صرف کران اللہ تعالی فرماوان تم دہ دی سہ کہین تہ فائدہ سوائے یس اللہ تعالی حس نش سلامتی ول دل ہت آو یس ام سلامت اس دل تھومت سہ ہت آو امسی ملي فائدة دوحس عبد الرحمن بن ناصر السعدي رحمة الله عليه فرما وان شو أت أنا آية كيس تفسير اسمز فرما وان كي يسوس الله تعالى فرما وان شو إلا من أتى الله بقلب سليم ونفع هذا الذي ينفعه يعني يهوي شو سو شخص يه يعني يهوي شو أمسي واتنا يجي نفع الله تعالى حسنش أمي زري باتي رب سنت استزهنش یعنی امس قلب سلیم آس سوی بچہ رب سند عقاب نش رب سند سزا نش اور سوی گس مستحق یعنی بڑ اکہ ثواب نعمت والے نعمت والے جنت مستحق گس سوی شخص اس کیا ہے تھی اللہ تعالیٰ سے قلب سلیم سلامت دل اور شیخ سعدی فرماوان چھ رحمۃ اللہ علیہ ونان قلب سلیم کت مطلب کت دلس ونو امس کمہ چیز نش پن دل تھون ٹھیک سلامت بچاون ونان معناه الذي سلم من الشرك يعني السدل يس شرك نش سلامة روز والشك شك نش سلامة روز يعني سايسن دين كزبار اسمه شك الله تعالى سن زبار اسمه شك پیغمبر صلى الله عليه وسلم زبار اسمه شك ومحبة الشر اور بے کم نش اسو سلامة شر اس اسن تمس محبت کی شر کی محبت محبت نش اسو سلامة تم دل تھومت والاصرار على البدعه اور بدعتن پٹھ ڈاڑ کرن نش اس تم پن دل سلامت تھومت والذنوب اور گنہن پہ ڈکت روزنے نش آس تم پن دل سلامت تھومت و یلزم من سلامتہ مما ذکر اتصافہ بازدادہ یل اس ون ون کی امس ہسا چھ یمو یمو چیزو نش دل بچیت تھون امن نش لازم یوا کی یتھ یمو چیزو نش دل پن بچیت تھے یہ این ات دلس مز تم صفت یم یمن ازداد یعنی امیک اپوزٹ صفت امیک مخالف صفت یل اس ون کہ شرک نش امس دل پن سلامت تھون مطلب چھ امس پنس دلس مز کنی اخلاص پید یل اس ون کہ امس ہسا چھ شک نش پن دل سلامت تھون مطلب چھ کہ امس چھ پنس دلس مز علم تہ یقین ان یل اس ون کہ امس گوس دلس مز شرک محبت آسن کہین امن چھ امس دل سلامت تھون و امس پن دل تل سجاون خیر کی محبت سیت امس پن دل سجاون خیر کی محبت سیت اور یل اس پتس ون ات مز کہ بدعات و گنہ اوا سمجھ یعنی گنہ نش گنہن پہ گھس یہ ڈھاڑ ام سل کر ام نش سلامت تھون تیل امس نیکی پنس دلس محبوب بنانے نیکین پہ پن دل ڈھاڑ کرنا نیکین ہند محبت پنس دلس مز تھون گو اس یم چیز کر یعنی امس پن نفسنی خواہشات پہ اللہ تعالیٰ سندس حکمس ترجیح دین اک طرف آس امس نفس ونان کہ ثہ کر سا اتھ پہ لیکن بی طرف آس اللہ تعالیٰ سند حکم یا اس ترجیح دیوان اللہ تعالیٰ سندس حکمس گو یہ اللہ یہ قائد کہ قیامت دہ ملی نس فائدہ تمس ملی دین مال تو اولاد دین انسانس کہین تہ فائدہ سوائے کمس اس قلب سلیم ہت آو اس یمو تمام گندگی نش پن دل صاف تھو سلامت تھو اور یم گندگی مخالف چیز رت رت چیز تمو سی پن دل مزین کر پن دل سجائے پن دل معمور کر اور یہ سیدی کت یم سات اکس انسانس اگر اس گرن مز رنگ کر لبن چھنا یہ رنگس کن رنگ و روغنس کن زیادہ گوڑ کیا تمہیں موٹ کر صفائی تک ریگ مال دیوان اور ششترس یا دارین گوڑ ریگ مال دیوان تاکہ یہ رنگ روز پوتس ات پہ کیا اصل پہ تتھے پہ اگر اصل رت چیز پنس دلس مز انن گوڑ تمہیں خاطر دل کیا کر بر چیزو نش صاف تہ کر دنوے چیز اتھ ونان اکس ونان ات تخلیہ تخلیہ گو خالی کر اور بیاکھ گو ات تحلیہ سجاؤ
وۄنۍ یِم دۄنوَے کامہِ چھِ اِنسانَس چھِ یِہوٚے کٲم، اَسہِ چھِ یِہوٚے کٲم کہِ پَنُن دِل کَرو أسۍ کیٛاہ مُزین رٕژو کامیو سۭتۍ، رٕژرٕ سۭتۍ، اور یِم بُرٕ چیٖز چھِ شَرٕ چھِ تیٚلہِ کیٛاہ کَرو پَنُن دِل تھاوو تِمو نِش سَلامَت. اور اگر أسۍ اَتھ منٛز کامیاب گٔے تیٚلے دی اَسہِ، تیٚلے گژھو أسۍ کَمو منٛز آخرَتَس منٛز یِمَن نَفع مِلیو. یِہٕنٛزٕ تَمام محنت تہٕ کامیاب گٔے، یِمَن اللہ تعالیٰ سٕنٛز رضامٔندی حٲصِل گژھِ اور یِمَن اللہ تعالیٰ جنت عطا کَرِ اور یِمَن اللہ تعالیٰ جہنم نِش نجات دی، لیکِن اَکھ کٲم چھِ تَتھ خٲطرٕ یِہوٚے کہِ پَنُن دِل چھُ صاف تھاوُن یِمو تَمام گنٛدگِیو نِش. اَکھ گوٚو کٲشِر پٲٹھۍ، کٲشِر چھِ وَنان دِل گژھِ صاف آسُن، أسۍ وَنو یَزار تھاو وَڑو ہیوٚر، وَنان دِل گژھِ صاف آسُن. کٲنٛسہِ بٔچی چھِ وَنان پَردٕ کَر، وَنان دِل گژھِ صاف آسُن. اور کٲنٛسہِ چھِ وَنان ریش تھاو، سُہ چھُ وَنان کیٛاہ دِل ہسا گژھِ صاف آسُن. کیٛاہ تٔمِس اللہ تعالیٰ ہَس ٲس نہ پَتہ کہِ دِل گژھِ صاف آسُن؟ تیٚلہِ وَنہِ ہا سُہ دِلٕے تھٲیِو صاف، باقٕے چھَنہٕ کٕہٕنۍ نٮ۪تھ نٔنی اُریانَے پٔکۍتو تہٕ دِل گژھِ صاف آسُن. اور أسۍ چھِ وٕچھان کہِ کَتھ اُریٲنیتَس کُن چھِ أسۍ وارٕ وارٕ پَکان، کَتھ بے حیی کُن چھِ أسۍ وارٕ وارٕ پَکان. موج تہٕ کوٗر چھِ آسان، موج چھِ آسان بَڑٕ اَصٕل پٲٹھۍ پَردٕ تھوٚومُت تٔمۍ کٔرِتھ، اور کوٗر چھِ آسان جیٖنٕز پٮ۪نٛٹ لٲگِتھ. اور یِتھَے پٲٹھۍ سٲنۍ بَچہِ یِم لٔڑکہٕ، یِہٕنٛز کَٹٲے وٕچھِو تُہۍ کیٛاہ چھِ آسان، یۄس بِلکُل غیر شرعی کَٹٲے چھِ آسان. اور لۄکچار پٮ۪ٹھٕے ییٚمِس یُس نہٕ لۄکُٹ وٕنہِ بَچہِ وٕنہِ کَتھ تہِ چھُ کَران کِہیٖنۍ، أمِس تہِ ییٚلہِ کَٹٲے کَرنہٕ خٲطرٕ یہِ نِوان چھُ، یہِ چھُ أمِس یَپٲری یوت کَران صاف، ییٚمہِ نِش مَنع اوس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، وَنان دِل گژھِ صاف آسُن. بَچَس چھُ پٔزی پٲٹھۍ دِل صاف آسان، اِسلیے تٔمِس چھُنہٕ کٕہٕنۍ تہِ پَرواے. گوٚو پَتہٕ چھُ یِہوٚے بَچہِ بوٚڑ گژھان چھُ، پَتہٕ چھُنہٕ یہِ مٲلِس ماجہِ ہُنٛد مانان. یہِ گژھِ یعنی اَکھ اِنسان وَنہِ نہٕ کہِ میون بَچہِ چھُ وٕنکٮ۪س لۄکُٹ، میٲنۍ بٔچی چھِ وٕنکٮ۪س لۄکٕٹ، یہِ مانہِ نہٕ پوٚتُس برونٛٹھ کُن کِہیٖنۍ. لۄکٹہِ لۄکٹہِ پٮ۪ٹھَے چھِ أمِس، تَوَے فرمو أسۍ رسول اللہ صلی اللہ علیہ وسلم فرموُکھ مُروٗ اَبنا اَکُم بِس صلاتہِ، پنٛنٮ۪ن اولادَن دِیِو سا نٮ۪مازَن ہُنٛد حُکُم، ییٚلہِ تِم کۭتیٛاہ گژھن سَتہٕ وُہٕرۍ، حالانکہِ سَتہٕ وُہٕرۍ چھَنہٕ وٕنہِ نٮ۪ماز تٔمِس فرض کینٛہہ. اور پَتہٕ فرموکھ ییٚلہِ دَہ وُہٕرۍ گژھن پَتہٕ لٲیوُکھ تہِ اَتھ پٮ۪ٹھ، حالانکہِ وٕنہِ تہِ چھَس نہٕ نٮ۪ماز فرض کِہیٖنۍ. نٮ۪ماز گژھِ تیٚلہِ تٔمِس فرض ییٚلہِ سُہ بالغ گژھِ، ییٚمہِ ساتہٕ تٔمِس احترام گژھِ یا باقٕے یِمو ذٔریعہٕ بلوٗغت تَران چھِ فِکرِ لٔڑکَن تہٕ کورٮ۪ن منٛز. لیکِن رسول اللہ صلی اللہ علیہ وسلم فرمو گۄڈٕ پٮ۪ٹھَے کٔرِو أمِس کیٛاہ حُکُم دِیوُس اور لٲوِس تہِ تھوڑا بہت تاکہِ یہِ روزِ تربیتَس منٛز. اور یہِ چھُ آسان کیٛاہ کَتھ کَتھ منٛز، یعنی یُس یہِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ تہٕ بٔچی چھِنہ، یَتھ پٮ۪ٹھ أسۍ یِمَن تربیت کَرو، پَگاہ گُزارَن یِم تِتھٕے پٲٹھۍ زِندگی. یہِ چھِنہ یِنہٕ واجٮ۪ن جَنریشَن بَنہِ نہ پوٚتُس یِہوٚے، ییٚلہِ نہٕ أسۍ آز تھاوو خیال کِہیٖنۍ، أسۍ آسو چاروایَن ہِنٛدۍ پٲٹھۍ، أسۍ آسو نہٕ پنٛنٮ۪ن بَچَن ہُنٛد بٔچِیَن ہُنٛد خیال تھاوان کِہیٖنۍ، پنٛنہِ ماحولُک خیال تھاوان کِہیٖنۍ تہِ، پَتہٕ چھُ اَسے اَمہِ چیٖزُک سامنہٕ کَرُن. اللہ تعالیٰ دِیِن اَسہِ، سانٮ۪ن عقلَن کٔرِن اللہ تعالیٰ حِفاظت، اَسہِ دِیِن قرآن و سُنتَس مُطٲبِق زِندگی گُزارنُک توفیٖق. گوٚو غرض چھُ قلبِ سلیٖم، پانَس خٲطرٕ تہِ چھِ کوٗشِش کَرٕنۍ اور پنٛنہِ فیملی خٲطرٕ تہِ چھِ کوٗشِش کَرٕنۍ کہِ اَسہِ سارنٕے گوٚژھ قلبِ سلیٖم گژھُن عطا، اَسہِ سارنٕے گوٚژھ قلبِ سلیٖم گژھُن حٲصِل، تاکہِ أسۍ سٲری گژھو، اَسہِ سارنٕے کَرِ جمع اللہ تعالیٰ جنتَس منٛز. اللہ تعالیٰ کٔرِن اَسہِ سارنٕے جنتَس منٛز جمع. گوٚو قلبِ سلیٖمٕچ چھِ اہمیت. اور اَمہِ پَتہٕ چھِ أسۍ وٕچھان کہِ یُس یہِ قلبِ سلیٖم چھُ، سلامتی وول دِل یُس تَمام گنٛدگِیو نِش سلامت تھوٚو أکۍ اِنسانَن اللہ تعالیٰ سٕنٛدِ توفیٖق سۭتۍ اور رٕژرٕ سۭتۍ بوٚرُن یہِ دِل، اَتھ پٮ۪ٹھ چھِ پوٚتُس گژھان، یعنی شیطان چھُنہ أمۍ ہمیشہِ أمِس پَتہٕ لٔگِتھ، سُہ ما دِی أمِس یہِ حٲصِل گژھنہٕ، شیطان چھُ أمِس پَتہٕ لٔگِتھ، اور یا أسۍ چھِ وٕچھان دُنیٲوی آزمٲیِش فِتنہٕ، تِم چھِنہٕ أمِس یہِ چیٖز حٲصِل دِوان گژھنہٕ کِہیٖنۍ. اَتھ مُتعلِق چھُ اَکھ حدیٖث یُس اِمام مُسلِم اَنان چھُ، یہِ چھُ طویٖل حدیٖث، فرماوان اَن عبدالرحمٰن اِبنِ عبدالربِل کعبہ، وَنان عبدالرحمٰن اِبنُ عبدالربِل کعبہ سٕنٛز رِوایت چھِ، وَنان بہٕ ہَسا ژاس مسجِد منٛز، مسجِدِ حرامَس منٛز، فَإِذَا عبداللہ اِبنُ عَمرو اِبنِ الْعاص جالِسٌ فِی ظِلِّ الْکَعْبَة وَالنَّاسُ مُجْتَمِعُونَ عَلَيْهِ، وَنان اَتہِ ہَسا اوس عبداللہ اِبنُ عَمرو اِبنِ الْعاص رضی اللہ عنہما، وَنان یہِ ہَسا اوس کعبہٕ کِس سایَس منٛز بِہِتھ، وَنان أمِس ٲسۍ أنٛدۍ أنٛدۍ بِہِتھ لُکھ، فَأَتَيْتُهُمْ فَجَلَسْتُ إِلَيْهِ، وَنان بہٕ تہِ گوس تہٕ بہٕ تہِ بیوٗٹھُس، عبداللہ اِبنُ عَمرو اِبنِ الْعاص صٲب ٲسۍ دَرس دِوان یا بیان کَران احادیٖث، وَنان بہٕ تہِ ہَسا بیوٗٹھُس، اور أتھۍ منٛز کوٚر بیان عبداللہ ابن عمر صٲبَن، ووٚنُن کُنا مع رسول اللہ صلی اللہ علیہ وسلم، أسۍ ہسا ٲسۍ اَکہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمَن سۭتۍ أکِس سفرَس منٛز، فنزلنا منزلن، اَسہِ ترٛوو أکِس جایہِ پڑاو اور اَڑیو لٔگۍ یعنی خۭمہٕ دِنۍ یَتھ منٛز آرام فرماوون، یا اَڑیو لٔج باقٕے باقٕے کامہِ کَرنہِ، أتھۍ سۭتۍ دیُت أکۍ ناد کَرنہٕ وٲلۍ کوٚر نِدا، کَرنہٕ وٲلۍ کوٚر نِدا، ووٚنُن اَصلا تُل جامع، نٮ۪ماز ہسا چھو جمع گژھن واجیٚنۍ، تہٕ وَنان أسۍ گٔے سٲری جمع رسول اللہ صلی اللہ علیہ وسلمَن نِش، اور اَمہِ پَتہٕ کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، فرموکھ اِنَّہُ لَمْ یَکُن نَبِیٌّ قَبلی،
مے بوٹ اوس نہ کانہہ تہ پیغمبر الا کان حقا علیہ ان یدل امته علی خیر ما یعلمہ لہم وینذرہم شر ما یعلمہ لہم کہ مے بوٹ اوس نہ کانہہ پیغمبر سوائے تمس پٹھ اوس یہ حق لازم اوس تمس پٹھ کہ سہ کر پنس امتس رہنمائی خیرس کن یہ کیسا تمن خاطر سہ زانان چھ خیر اور شر نش کھوچنویک یہ کیسا تمن متعلق سہ شر زانان چھ ہر کانس پیغمبرس ہسا اس ذمہ داری سہ اس خیرس کن لکن کر رہنمائی اور شر نش کیا تھوان کھوچنوان و ان امتکم ہذہ جعل عافیتھا فی اولھا یت تہندس یت امتس آمس عافیت تھونے امکس اولس مز یعنی یہ امت شروع گئی ات آمس اولس مز کیا تھونے عافیت وسيصيب آخرها بلاء وأمور تنكرونها اور امی آخری حصہ اس آسہ تک مزہ واریہ زیادہ مصائب ہسا ان تمن اور تم معاملے ہم تھی کیا تن کرونا ہا ہم تھی منکر سمجھو ہم یعنی بر چیز گھن ات سی و تجی او فتن تن اور سہ فتن آس فتن یہ فیرقق بعضها بعضا اک فتن آس بیس حلق بناوان اک فتن آس بیس کیا بناوان لط بناوان حلق بناوان وانا ايتي كيت بيد اساس حلق بنا وانا فطر اسيوان فيقول المؤمن هذه مهلكتي وانا ايتي فتنه اسيوان مؤمن اسوانا يتمز جمع هلاك وين اسا غز بهلاك وانا ثم تنكشف ام بدا اس فتنه هتان سو ازم ايش هتان بدا اس بياك يوان ام بدا اسوانا مؤمن يتمز جمع هلاك يعني هر كه نو فتنه هر كه نو ازم ايش اسي براني هي ازم ايش حلق بنا سو اس باسان خوشن پاس كون تل اوسمت کہین تہ تیتہ مصیبت آ ییمہ سات اکس انسانس مصیبت یین ہر کانہہ اس انٹینسٹی مز بڑان امہ سیت کیا باسہ امس امہ سیت باسہ پرون امس سہ اوس نہ تیل کہین برابر اس تہ پیٹھ یوتاہ وقت گزران گژھہ تیوتاہ گژھہ کیا مصیبتن ہندس انٹینسٹی مز تہ گژھہ کیا اضافہ مصیبت بڑان ییمہ سیت اس پتم مصیبت کیا اس باسان یہ اوس حلق پتم آزمائش کیا اس باسان یہ اس حلق وہی فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اور پتہ کیا فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو فمن احب ان یزحزح عن النار و یدخل الجنہ یوسف پسند آس کران کہ سہ گوس نار نار نش یون بچاؤن اور سہ گوس جنت گھن داخل تیل کیا تمس کر یعنی جانا فطرن ہند ذکر فطر یین و اتہ طور فکر آزمائش یین اور یمن آزمائشن مز گھ دہ کھو دہ اضافہ یعنی یہ پن جائیں خام خیالن مز روزن کی یعنی آزمائش کیا یہ کہین بلکہ رسول اللہ صلی اللہ علیہ وسلم فرمو دو کھو دو کیا گھن تمہن آزمائش مز اضافہ تم چیز یعنی امس دن نش ہٹاون دن نش دور کرنس یت مز پن زندگی وچان کت پہ زندگی گزاران اچھا کہ آزمائش اس چندن مز آسان اتھ پہ اک نفر موبائلس پہ کان ویڈیو وچان اور شکو کو شبہاتن ہند شکار گھن سب صبح مسلمان اور شام شی کفرس مز آسان شام شی مسلمان آسان عشا پریت ہسا شگمت صبح شی کفرس مز آسان گومت امس آسان راتس سہ ویڈیو وچن امس تک گھس تمس یعنی داعی سند بوزمت یعنی گمراہی ہند داعی آسان تہد بوزمت اور امس پہ تم شبہات ذہن مز نیران گو وہ فرمو رسول اللہ صلی اللہ علیہ وسلم یل وہ فتن یین فتنن چھ ضروری یون آزمائش یین اکس انسانس لیکن اگر ہسا کانہہ پسند کران چھ سہ گوس نار نش یون بچاؤن جہنم نش گوس یون بچاؤن اور جنت گوس داخل گھن اس سری پسند کران اللہ تعالیٰ بچے اس تہ جہنم کی نار نش اور جنتس مز کرین اللہ تعالیٰ اس داخل آمین یا رب العالمین تیل فرمو رسول اللہ صلی اللہ علیہ وسلم نسک فرمو فلتأتہ منیته وهو یؤمن باللہ والیوم الآخر تیل گھس تمس موت یون ات حالتس مز سہ گھس ایمان آسن تھوا اللہ تعالیٰ پہ اور آخرت کس دہس پہ یہ آیت چھ اس آسان پران جمعہ مز ولا تموتن الا وانتم مسلمون موت گھسو نا ہرگز تو تین مگر تھی گھسو تمہ سات کیا آسن مسلمان ربس بوٹ کن سرنڈر کرن ول ربس بوٹ کن جکن ول موت گھسو تین تس حالتس مز انسانس یل پی اس موت کر یی امی مطلب گو کہ انسان گھس ہمیشہ ربس رب سندن فرمانن بوٹ کن جکن ول آس چاہے خوشی استن یا غم استن یا چاہے کن تہ جائیں دنیا کس کن تہ خطس مز استن کنوی زن استن یا سارنی لکن مز استن امس ہمیشہ کیا کرن کم رسول اللہ صلی اللہ علیہ وسلم فرمو تیل کرزو اخ کم جنت گھسو حاصل اور جہنم نش بچو یم سات موت گھسو نا تہ یون مگر کت حالتس مز تھی گھسو تمہ سات ایمان آسن تھا اللہ تعالیٰ ہس پہ اور ایمان اسو تھا کت پہ آخرت کس دہس پہ اور بے فرمو ولیأتی الی الناس الذی یحب ان یؤتا الیہ اور بے کرن سہ لکن سی سی معاملہ اس سہ یسان چھ کہ لک گھ مے ست کر یعنی ہر کانہہ نفر ونان مے ست گھ لک رچر کر مے ست گھ لک احسان معاملہ کر مے کن گھ لک مسکراہٹ سان وچن مے ست گھ لک محبت کر گو اگر اس یسان چھ سری اور یہ یسان سری
رسول اللہ صلی اللہ علیہ وسلم فرمو یہ کر لوکن سی یہ معاملہ یہ محبت سان پیش مسکراہٹ سان پیش اور یہ کیا لوکن احسان کر لوکن سی کیا بڑے بہترین پہ پیش بہترین سلوک کر وہ فرمو ات مدرک امام نووی فرماوا یہ بہترین قاعدہ اخ فرماوا رسول اللہ صلی اللہ علیہ وسلم اگر تھی کھانا ونو لوکن سی کت برتاؤ کر یت یسان کہ لوگ گھن مسجد برتاؤ کر بالکل واضح اس پہ اخ انسان یسان پانس متعلق یہ گوس کیا لوکن متعلق تہ برابر یہ وہ اس تعلیم آمت اسلام اسلام تعلیم دن پہ یہ طویل حدیث یتھی عبداللہ بن عمر صاحب اس نا یتھی عبداللہ بن عمر صاحب یہ بیان کور اتھ مز آو پوتس عمارہ ہس متعلق یعنی اگر ہسا کانہہ اسلامی حکمران بنو پتہ نسا گژھہ دیم تمس خلاف وتھن کہین تہ اگر ہسا دیم ووت کہ تمس تمس سی کیا کرن سہ چھنہ اسہ تھاون ونکس تعلق کہین لیکن پتہ ام کور سوال کمس امس گو پنن جائے اشکال امس بوزن ورس اسراوی امس باسو کہ علی رضی اللہ عنہ سے خلافت چلان اور ہور ہسا چھ معاویہ رضی اللہ عنہ تہ اس نا پتہ سات اختلاف گو علی رضی اللہ عنہ اور معاویہ رضی اللہ عنہ تم کور پتہ سوال تری اس معاویہ رضی اللہ عنہ اس پر چھ بنان عبداللہ بن عمر صاحبن کر خاموشی پیتس کھنڈس پتہ فرمونس معاویہ رضی اللہ عنہ سس اطاعت کر ایتس کالس مسور اب سس نافرمانی ہند حکم دی چھوٹ جواب دتنس سو یہ ون زیادہ تفصیل نمس کی یہ کور میں امی موجود بیان کہ کہما ونی اس چھن سو ٹاپک ونکس کی یل سو امارہ ہک ٹاپک اسیا بدل تم سات کرو سو ڈسکس لیکن کن سات چھنا کہ ہمارا ویسا اڑھنا سا تھوک چھپے نا صحابہ متعلق چھ اس کلیئر موقف کہ الصحابہ کلہم عدول صحابہ سری عادل اور اشر صحابہ متعلق اش پن صحابہ متعلق پن زبان دے صاف تھاون اور پن دل تے سلامت تھاون اش ونو نی قلب سلیم گسی مساسن قلب سلیم اس مس چھیتی یوان کہ صحابہ متعلق گسی اسن دل سلامت اس صحابہ متعلق گسی نی دل اس مس قدرت گسی پد وشتی ادن کہ اوا من اجا ون کہ فتنہ ین آزمائش ین اور ہر کا نو آزمائش اش پرانی ہش آزمائش کیا بناون سہل بناون ہلک بناون اور انسان اش ونا کہ شاید گس بو ات مز ہلاک پتہ امہ پہ بیاکھ آزمائش امام سہ ونام ات مز ہلاکت اور امہ پہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اگر تو یسان چھو جنت حاصل کر جہنم نش بچن تیل کیا کرو کم تیل گھو تھی موت یون ایمان کس حالتس مز اللہ تعالیٰ پہ گھو ایمان آن اور اخرت پہ ایمان آن اور بیس کرو لکن ستھ پہ برتاؤ ات پہ یسان چھو کہ لوگ گھن اس معاملہ کر وہ نظر اکس انسانس تراؤن اس نظر دین اس پزی پہ اللہ تعالیٰ پہ ایمان اس پزی پہ آخرتس پہ ایمان کن کہین اگر چھو آخرتس پہ گھس یقین آسن وبالآخرت ہم یوقنون یم آخرتس پہ یقین آسن تھاوان سو کس کن طرف کس طرف امسی بیہیویر تل تھی یمس پتہ اس کہ مارچس مز چھ ایگزام سو اس تت خطر تیاری کران وچھو از کی پڑھ چھ لجمس بچو تیاری کر لج کنا یم چھ پتہ مارچس مز چھ ایگزام اتا گسن اور یور کین سوائے چھ گسن پتہ اخ دو اور یور کان پیپر وا چھ تنا فکری چھ مانان ایگزام چھ لیکن بیاکھ نبر چھ ونا ایگزام چھ ایگزام چھ لیکن تیاری چھن کران ات تول فکری کی چھن لا پرواہ چھ چھن ایگزامس متعلق پرواہ بران اور ساروی کھوت بڑ بڑ امتحان اس اکس انسانس یت پہ امس ابدی کامیابی یعنی منحصر ابدی کامیابی یت بنیاد پہ امس حاصل گھسہ تمک سوال تہ ربن گوڑے فرمیمت رسول اللہ صلی اللہ علیہ وسلم گوڑے فرمیمت قبر مزید امس اخ پیپر گھس اور ربس بروٹ کن امس پگہ جواب چھ در پنن عمل متعلق ات ایگزامس خطر تیاری کر ہت ایگزامس خطر اگر فیل گھسہ تو پرواہ چھ کی اللہ تعالیٰ کرن سارے کامیابی عطا لیکن اخرت کس ایگزامس اگر یہ فیل گو امس ابدی خسار پہ سامنا کرن اور سہ ابدی خسار یم مز نی پتہ زہن تہ نیری اگر امس کفرس پہ اور شرکس پہ موت آو وہ تھو اکس انسانس یاد اخ انسان پنس نفسس سی خیر خواہ اگر کونڈ آس نا یہ فوراً یعنی امس اگر کھانا نفر پکان آسان سڑکہ پہ زن کل یا کونڈ اس امس یہ کھورس آسان یہ امہ پہ دیں یہ کھور بی واپس چھ دن کیا ونان امس یعنی امس اللہ تعالیٰ ہن طبیعت سی مز تھوت امس سہ اخ سسٹم اندر کن یہ امس ربن تھمس حفاظت یعنی یہ کھور دیں وا کی امس وات نا امس تکلیف یا یتھی اور کی اگر کھانا کرنا کس پہ لگا بہ کس امس پانے اچھ وٹن یہ ربن تھوت پروٹیکشن اخ نظام اخ انسان ما لگائے پانس ما وات پانے نقصان لیکن یعنی خیر خاص سہ اس ات ابدی امہ ابدی نقصان نش بچن خطر تیاری کر دنیا مز دنیا دنیا اس ظاہر اس ات خطر زبردست تیاری کران لیکن ابدی خسار نش بچن خطر چھ اس پور پہ تیاری کران اللہ تعالیٰ دین اس تت خطر تہ تیاری کرن توفیق آمین یا رب العالمین و ات طرف فکری کہ فتنہ ہسا گسن فتنہ گسن واقع آزمائش یین لیکن تمن آزمائشن مز تہ چھ اسہ کام کرن اس چھن اس آنہ امہ ذمہ داری نش بری کرن کی چاہے خبر کۭژاہ آزمائش ٲستن خبر کۭتیاہ انہِ گٔٹۍ ٲستن لیکن اس کیا چھ اس چھ پنن دلک ژونگ دلس مز ایمانک ژونگ زلتھ تھاون چاہے خبر کسا آزمائش تھی ٲسن اس ما آو سہ ونہ کہ ییلہ سہ آزمائش آسن تہ پتہ کرزی نہ تمہ سات محنت کہین بلکہ اس آسہ زیادہ ترغیب دن تمہ سات
فرموك يسسا كيا فتنة كيس دور اسمز عبادة كيري زن تتم رسول الله صلى الله عليه وسلم قن هجرت كر ويل آزمائشين زياد زياد تم سات عبادة اس پر ڈٹت روزن امشي هجرت اش هش فزيلت امشي پانچهن صحابن هش فزيلت ام سات كيا فتنة كيس دور اسمز ایمان اس پر ڈٹت روز وشان ون نيل آزمائشين تو تحسا شو من چھوٹی نا چھوٹ تن كيا بلکہ انسان شو تم سات زياد مضبوطی سان روزن تلے گئس اکس انسان اس کامی بھی ہے اور اس چھ وشاکی مشنے دل تھون سلامتی ول دل چھنا اس تھون اتھ مز چھ مگر کیا گسان شیطان اس چھ پتا شیطان چھ شیطانن چھ ورنتی چیلنج کرمت کی بس اسن انسان گمراہ کرت بس بہ امس رب سن سنت سنت وائٹ پن اور بدم نہ امس توکن گسن اور شیطان چھ امس دون قسم دو طریقہ و ذریعہ کسن گمراہ کرت شبہات و ذریعہ اور شہوات و ذریعہ یا ترا امس شکوک و شبہات ڈاؤٹس جن کس بارس مز کی اچھا کن کی ہی یہ کائنات کائنات بنو اللہ تعالی نے اللہ تعالی کہیں بنو یعنی یہ چیز شبہ اور شریعت اس متعلق شبہ یہ حکم کیا ہے زنے متعلق کیا جاوان کہ من ہسا چھ کوری تو لڑکا اگر کیسا سن کورن چھ نصف پراپرٹی اور یعنی 2:1 ریشو اس مسس کس پراپرٹی تقسیم یہ کیا ہے زنے ہز گاو ہی کیا ہے دون زنے ہز گاو ہی ایک اس مرد سے گاو ہی برابر ام چھ سن یہ ہن پرمس یہ کیا ہے ام چھ یہ پر شبہات گسان پد اور وار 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 چھ بڑان اور یہ شبہات چھ اس کوت وات نامہ پوتس یعنی در اسلام مزے خارج سنا کرے وہ شیطان سن اخ حمل شبہات و ذریعہ شبہات و ذریعہ شیطان حمل کرا اور دیم کو شہوات امس نفسنی خواہشات ایم انس آسان چھ شریعت چھ ایک طرف آسان امس مثال شریعت ان ون کی شراب ہسا چھ حرام لیکن نفس شنہ امس مالی شنہ بطل ہے لذت کرہ بہ حاصل اکی ساعت چھ لذت کرہ بہ حاصل ام پتہ چھ ات مز مائل گسان وہ شہوات شہوات و ذریعہ اور یہ پتہ اخ کس رلان شبہات شہوات چھ رلان اور اخ انسان چھ پتہ کیا گسان دائر اسلام مز خارج اخ انسان چھ اسلام ترل تھی چلان اسلام کو لباس امس آسان سوری سنا نبر کرت اور اسلام مز مگر شروع کت پہ گسان لکی چی کم سی ریحی سی لکی ایک ٹنگل سی چی شروع گسان یت نک انسان خیال آس تھوت کہین وہ یہ چیزن ہند اکس انسان کیا تھو خیال اگر نس یہ چیزن خیال تھو کہین تیل کیا اس تیل روز نس ایمانس حفاظت کہین اور تیل گھس نس قلب سلیم حاصل کہین اور تیل گھس نس حقیقی کامیابی تھی گھن تیل حاصل وہ اکس انسان ات پہ تھون خیال گو کچو طریقوں اکس انسان دلس گسان حمل شبہات و ذریعہ اور شہوات و ذریعہ شبہات کت پہ کری علاج یم سات علم شرعی حاصل کر یم سات علم شرعی صحیح سورسو پہ حاصل کر صحیح سورسس کیا علم شرعی قرآن سن چھ لیکن یم علماء حق چھ تمن نش حاصل نت یہ کیا کرا کم یعنی یوٹیوب کھلاوان چھ امس چھ پتہ کہ ات کیا نیری امس چھ پتہ کہ ات کیا یعنی امس ما تعریف کر سکالرز کت پہ پرسن آوی تمن کن اس رہنمائی کرمز باقی سمجھ گو غرض کہ شبہات کت پہ کری مقابلہ امس قرآن و سنت علم کر حاصل اور شہوات کت پہ کری مقابلہ امس امس دین آقوا آت خطر محنت اکس انسانس کر مجاہدہ کر امس یاد پاؤن کہ اگر بات شہوت مز پیوس ام سی کمہ بر نتیج سامنا پہ مے کر لیکن انسانس اکثر اوقات روزان یاد کہین ابن السماق فرماوا یہ کر ذکر ابن الجوزی رحمۃ اللہ علیہ ضم الحواشی تہذ کتاب ورا ابن السماق اس ونان ان شئت اخبرتك بدائك وان شئت اخبرتك بدوائك اگر ژ یسک بورے ژ کیا دور شی اور اگر یسک بے ونے دوا تہ کیا شی اد دس پتہ اس ونان کی داؤک حواک ونا چون دور شی کی چون نفسنی خواہشاتن پت پت پکان و دواؤک ترک حواک اور دوا شی انو کی شی نفسنی خواہشات کیا کرنے ترک کرنے یہ بالکل واضح ہے یہ تو اس دج یہ تو پرابلمز چھ شرعی اعتبار یعنی اگر کم ایمانی دج چھ اس اگر ظاہری دج تک چھ ڈاکٹر سے گسان علاج کرنا خطر گسان یہ ایمان اعتبار اس بیمار چھ تک چھ یہ وجہ آسان کہ کیا چھ نفسنی خواہشات ان حصہ داری کرن اور علاج کیا چھ تک ترک کر مجاہدہ کر محنت کر کہ بہ کرنے کی ابن الجوزی رحمۃ اللہ علیہ فرماوان چھ کہ یہ تو ایک انسان چھ نفسنی خواہشات پد گسان اکھ انسان چھ ونان بہ سا کرہا فلٲنۍ کانٛہہ چیٖز مِثال کے طور پر کانٛہہ نفر چھُ ونان بہٕ تُلہٕ ہا غیر محرمس کُن نظر کمہِ خٲطرٕ لذت حٲصِل کرنہٕ خٲطرٕ مےٚ لگہِ مزٕ أمِس کُن وٕچھنس چاہے آف لاین یعنی چاہے سڑکہِ پٮ۪ٹھ یا چاہے کتھ پٮ۪ٹھ موبایلس پٮ۪ٹھ وٕچھن بہٕ غیر محرم کمہِ خٲطرٕ چھُ کران مزٕ خٲطرٕ اور یِتھے پٲٹھۍ کانٛہہ نفر چھُ ونان بہٕ چمہٕ ہا شراب کمہِ خٲطرٕ چھُ کران مزٕ گژھِ مےٚ حٲصِل ونان أمِس کیاہ چھُ امہِ ساتہٕ گژھان أمِس چھِ پتہ آسان اگر یہِ مسلمان آسہِ أمِس آسہِ پتہ مےٚ ہسا واتہِ امہِ ذٔریعہٕ جسمہِ اعتبار تہٕ نۄقصان اور بیٚیہِ رۄبہٕ سٕنٛز نافرمٲنی چھِ پتہٕ سۭتۍ اللہ تعالیٰ ترٛایہِ مےٚ کتھ منٛز جہنمس منٛز اللہ تعالیٰ سۭتۍ دی مےٚ اتھ پٮ۪ٹھ سزا لیکن أمِس کیاہ چھُ گژھان کٲم أمِس چھُ ہُہ لبا یہِ چھُ کیاہ أمۍ سُنٛد نفسٲنی خوٲہِشات چھِ دِوان اتھ جلدی یِنہٕ وٲلِس مزس ترجیح
أمس شو عذاب مشتی گژھان نفسنی خواہشات کیا انسان سز کران یہ ونان مے گوشی جلدی وی گسی مز لاگن عذاب چھ أمس یعنی اشو بورت کیا گژھان ذہن مز نیران انسان عذاب کانسپٹ ایشی دس نیران پتہ یہ مقلا وان چھ نہ یہ گناہ کرے ام پتہ چھ تھوڑا ندامت گسان می گیس کریو یہ گناہ لیکن عقل عقل ہز کم کیا چھ انسان چھ عقل امز دل عقل سیتی چھ نہ اس جانور نش آمد کیا ڈفرنٹ کرن چھ نہ عقل دل عقل چھ أمس کیا کران کم عقل چھ أمس یاد پاوان کی ژے چھ نہ یہ اس لذت کی بلکہ اگر ژے یہ حرام لذت حرام طریقہ اس مز لذت حاصل کرن نش پاس روز ژے ملی ام خود بڑ لذت اس سے اللہ تعالی عطا کری گو عقل چھ اکس انسان اس کیا ہاوان تی یہ أمس سن اشن اشن بوزن یوان چھ مثال کے طور پر یہ ایگزام اس خاطر تیاری کرن اشن چھ نہ بوزن یوان ایگزام وکس کی لیکن عقل چھ أمس ونا کی ژے یہ ایگزام گو اس گڈ پر ہتا اس خاطر کیا کرن تیاری يهوي ما عمله شو كاتس يمسا ده مش شهوات عايز أكتر فوق أو بيجي طرف كده عايز أقل أو أفاس الشريعة تشرحنا ماي يكش كراقم يا أقل شيء بوش ابن الجوزي رحمة الله عليه ذكر كرا أور منان تواي هسا شيء إنسان بس جانورن بيت فزيلة آمز دنا نات أگر أخ إنسان پنن نفسني خوا أگر إيش پنن نفسني خوا إشاتني ترجيح دمو كات بيت شريعة تسبت تلش برابر سوء تلش هي جانور الله تعالى فرمى والذين كفروا يتمتعون ويأكلون كما تأكل الأنعام يمكن فرشي تمشي قش وداوان اور كوان تسبيت بيت چار وي كوان والنار مسفر لهم اور تهم چگان کا شنار وسائل زندگی ہن مقصد کیا بنو تو کھن چن پلاو پشاک اور ان زیب و زینت اور بس بس یہ تو سو مقصد کی مکس پلاو شان ان مکس جیکٹ شان ان او سمجھ اور مکس کھن چھون اور کھنن متعلق چھ ساری چیز پتہ لیکن شریعت اس قدر شنس شریعت علم حاصل کرنا قدر شنس محنت کرنا قدر تیار کی رب سنز معرفت حاصل کرنا قدر شنس محنت کرنا قدر تیار کی کھن چنن متعلق اگر اس پرسونا کہ کس تیدا کھن چن آسان اس پتہ تیدا پلو پشاک آسان اس پتہ تیدا برانڈ آسان اس پتہ لیکن ہوا اس نے پتہ کہ ان کی شریعت علم کس پیٹ کرو حاصل طہارت ایک سری مسائل آسان اس پتہ کہ ایمان ایک سری مسائل آسان اس پتہ کہ اس اس وقت کفر اس مز نسان اور باسان اس کے اس کا پیٹ چھ ایمان سی اچھا سو بدعات خرافات مز حرام کری مز آسان اچھا اس پتہ اس کے سنت اس پر شاید عمل کرا گو غرض چھو کہ یعنی قلب سلیم چھو حاصل کرن لیکن شیطان چھو اسہ شبہات تو شہوات تو ذریعہ حمل کران ات پر سوچن دیوانی حاصل گسن اور یہ جنگ کر سر گس ختم انس شیطان اس برابر و عبد ربک حتى یاتیق الیقین رب سز عبادت کر اس کرس موت وقت وای کن تن موٹی چھس موت موٹ اخز نوٹ چھس گڈ تھاک کہ مکر انت شیطان کہ نہ موت وی چھ شیطان امس زیادہ پتہ حمل کران کہ بکرنا ہر وی کس کفر گو اسی شیطان اس لڑائی شیطان اس خلاف لڑن چھ اکس انسان اس یہ برابر مرنے کس دم استا اخری وسات امس موت گر گر لگن روح نیر ان پتہ ما ہے کہ شیطان کرس کہ مخلو نہ سوری گو تو تن تان چھ اکس انسان اس فائٹ روزن کران شیطان اس خلاف اور اس کتر کیا شیطان اس آمد کیا شریعت سے آئے اس پیغمبر صلی اللہ علیہ وسلم قرآن آو اللہ تعالیٰ اللہ تعالیٰ طرف گو قرآن نازل اور قرآن چکا شفا تمام بیمارن چھ شفا کس قرآن یم اس ڈاؤٹس گسان چھ پد شکو کو شبہات پد گسان چھ نفسنی خواہشات اس ول مچ تفسیر سس علاج کتھ مز تت قرآن اس مز یوسف آی محمد رسول اللہ صلی اللہ علیہ وسلم اس قرآن بغیر بے کن جائے شفا سڑی پن دادن تمس بن شفا کی بس مکمل شفا چھ تت مز یوس تم کور نازل اشکن یم اس پد کرچ کہ سوی چھ زانا الا یعلم من خلق کیا یہ پد کر سوچنا زانان کہیں سوچنا یعنی سوچ اس زانان تن سات تیر سات اس اب قطر کی شکل مز اس تم سی چھ پتہ کہ انسان اس کیا چھ ضرورت اور انسان سن جن دادر کس دوا اور سوچ اللہ تعالی وحی کر مس نازل ات وحی اس مز تمام سن شبہاتن دوا تمام سن بیمارن علاج لیکن اس نی پرن خطر تیار اس نی اس خطر محنت کرن خطر تیار اس تاکشن پر تھے مس اس مانی اس قران اس تلاوت کران ٹھیک تھا کہ اللہ تعالی اجر یا کوش کھوتن سامت اور پروس رکیا کروس کھوک نموس فرق گچس لیکن ام بغیر یم اسیم دمار شیم اوس ولی مچ تحت شو علاج قسمس تحت شو علاج قران اسمس یوسف عالم دین منا بور منا اس میں سب بڑ بڑ یعنی ام فلسفر ویسٹرن فکر ہسا پر میں سارے یم اس مچ بڑ بڑ ات نفر ویسٹ اسمس منا پات چھ نتن پت قران پور نہ باسی تیم لپٹ دد شو نہ ان کی موش پن زندگی زائس نہ مت کرت کیا اس کی قران اسمس شو اگر تیم قران آشا پر مت تیم سنن پن زندگی من فلسفی ان سے زائی کرت کی یچ سو شخص بنان یم پن زندگی اخس یس مطالعہ دس ویسٹرن فلاسفی اور باقی چیز یت زبردست وچان فلاسفر ہسا آ سمجھ گو غرض کہ قرآن مز شفا اور یہ شفا اس حاصل
کرنا اللہ تعالی دین اسی قران قران سنت سمجھ توفیق اور تک پر دین عمل کرنا توفیق تمام مشبہات اور شہوات اور نجدین اسی اللہ تعالی نجات آمین یا رب العالمین اقول هذا واستغفر الله لي ولكم ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار آمين يا رب العالمين وہ اس بشان کی اگر اس حقیقی کامیابی حاصل کرنی چھ جنت حاصل کرن چھ رب سن رضا مندی حاصل کرنی چھ جہنم نش بچن چھ تن خاطر چھ قلب سلیم حاصل کرن سلامتی ول دل اور تمام گندگی نش سو دل تھون صاف اور رتو چیز اس سو دل خوبصورت بناون یہ ایک انسان اس پورے زندگی میں اس امی خطر یور آمد سوزنے یا دنیا حسن یہ ہوئی بنیادی مقصد مائی ایم ان لائف چنے سنن تو شیئ ہے ہم گئے تھوڑا بہت کین سس وقت استانی ایم از انس آسان چھے وہ مقصد اور اس وش کی یہ ہوئی بنیادی مقصد اور ات خلاف کیا چاہیے گاسان پتہ فتنی ہیں آزمائشی ہیں لیکن مقصد چھو توجہ پہ یوتا آزمائشی زیادی ہیں تو داشت امیز زیادہ تو داشت ایک انسان زیادہ محنت کرنے کی باسا روز بے باسا روز ات مقصد اس پر ڈیٹے آزمائشن ہن یرن چھو امیز یل تراوان این مقصد نیشے اور ترین وش اس کی ات قلب سلیم حاصل گاسن اس کس چھو امیز تھور بنان شیطان ساری خود بڑ دشمن ان الشیطان لکم عدو فاتخذوه عدوا شیطان چھو تہن دشمن اور یہ بنائی ونت پنن دشمن ساری خود بڑ دشمن چھو شبہات ہوت شہوات او ذریعہ حملہ کران اور ابن الجوزی رحمۃ اللہ علیہ شو اتمز اصل چیز ذکر کران ذم الہوا ہسمز ونان چھو کی یس جانور آسان چھ اللہ کھڑ بچ اللہ کھڑ بچ سنس کتھ کرو اللہ کھڑ بچ چھو اگر امس کانہ چیز خوش گسنا چھ کو نی تھاہ دیوان اگر نار چنگلس تہ دی تھاہ کیا جی کیا چھ آسان یس آسان پنس شہوات اس پر پکا مشن عقل ون دس پر آسان کم کران تمیز چھ نہ امس آسان ون کی ہندی لیکن ٹھیک چھ اگر امس پیشاب تہ یی کیا چھ کران امس پیاران امس ڈائپر آسان لگ لگو دت مس یا مت اس رس لگت لگائی دت مس کش یوس تن کش کیا ایل مس تہ کھن گت لگائی کیا تمس تہ کھن مس پیشاب محمد رسول اللہ صلی اللہ علیہ وسلم انشاء اللہ کھڑ بچ ان تمو رور سو کھن مس تم کر پیشاب لکھڑ پیشاب کر وہ پیغمبر صلی اللہ علیہ وسلم ما تم سلو کا حکم تمس بچ اس کیا پائی انشاء اللہ کھڑ بچ لیکن اگر بڑس پیشاب یوان چھ بڑ نفر انشاء اللہ لکھڑ پیشاب یا انشاء قضا حاج ضرورت چھ انس یہ کیا شکر انس مس چھ خصوصیت شروع کا وان اگر باتھ روم مس کہاں اس کیا چھ یہ پیاران وہ خصوصیت وہ کہاں نفر چھ ونا تم چھ ونا شہوات او نشی چھ بچن شبہات او نشی چھ شیاد قط خطر محنت کرن کی میں گسن یم چیز گسے مس چھ ایمان مضبوط بنا ونا میں تگئی نی یل چھ تگان چھ قضا حاج ہز پن کیا یہ رکا ونی پیشاب چھ ونا اور نیر باتھ روم مس بیا شخص اتے اتب چھ کر اخن اکسن سچ پتا اس میں کدن چھ کلام کرن کدن چھ وہ مشنا اشنا مشنا نفس اندر ونا کار چھ ایت پوی لیکن امس عقل چھ سنن نا اتن چھ کرن وہ دین کس بارس میں مڈ لاگا نہ سا تگی نس کت وون کہ انس سری ہچن عربی اور سری ہسا تم گسن بن سری سی بوی رحمت اللہ علیہ سی اور سری گسن بن ابر مالک سی ہا نحوی ہسا گسن تم اس کت وون بنیادی علم کرو حاصل توحید علم کرو حاصل عبادات کت پٹ کرن او سمجھ گوش دی علم چھ حاصل کرن گو گرو چھ شیطان چھ ات حملہ آور گسن اور شیطان کمی چھ ساری خود حملہ آور گسن یس ساری خود بہترین حصہ یم امتک چھ یا ہر کس انسان سن بہترین حصہ یس آسان چھ زندگی ہم سگی جاوی کیاز رسول اللہ صلی اللہ علیہ وسلم فرمو سات شخص یم کیا یمن اللہ تعالی پن سایہ استل تھے تم دو یم دو بے تم سایہ بغیر کہ ہم سایہ اور تم نو فرمو شاب نشا فی عبادت اللہ سن نو جوان یس نشو نو والا بھی اللہ تعالی سن عبادت اس مس اور رب سن عبادت اس کران اور شیطان اس یس ساری خود کران شیطان چھ اگر می نو جوان کیا کر گمراہ کور سری جنریشن گھس نا تباہ یہ چھ یعنی آخر سان تھی پن بزرگ ما ون کہ شیطان بزرگن یل ترا نا شیطان سارے حملہ کران تمس اس شکار مل سہ کرنے خطر تیار لیکن یم سی زیادہ فائدہ چھ یم سن ست شیطان چھ ونان کہ اگر می سن اگر می یہ سن گمراہ کر ام سی گھس امت ساری کھت زیادہ نقصان یہ سا زیادہ یعنی زیادہ بہترین شکار چھ میانہ خطر یہ اوا سمجھ گو کیاز کی نوجوان نوجوان اس چھ آسان امس فضیلت آمز
اور جوانی متعلق چھ اس وشان کیا رسول اللہ صلی اللہ علیہ وسلم فرمو ات متعلق اس الگ سوال ون سچ نو جوانی اسی چکت مز خرچ ہوتی اس کال سیکنی اور اور قدم ہٹے اور وہ شیطان چھ امس نوجوان است پت لگت اور خاص طور پر پت لگت انتہی ایجاد نے امس گمراہ کرنے خاطر اور آخری چیز اس اس وشو ان شاء اللہ تعالی نئے اس جمعہ سمجھتے کرو اس ات متعلق ذکر سچ تقی الدین ہلالی رحمۃ اللہ علیہ تہ کتاب سے تشنا لکھو نہ رسال تشنا اخلاق الشباب المسلم مسلمان نوجوان ہند اخلاق اور تم اصل اخ چیز کران ذکر وچو اگے اخلاق امس کت پہ کت کرن یہ چھ اس مجلس مز اچھا سلام کرز آوا سمجھ یہ پہ گڑو ہور ہسا چھ یزار تھاون اخلاق و مزور چھ فرض تہ امس گڑو ہور یزار تھاون اور ریش ہسا چھ تھاون ٹھیک چھ شیطان کر کس گمراہ دیس نہ گڑو ہور یزار تھاون کہین یا امس یا سلام کران کہین تراویس حیا ونس چھ من چھان ہو یہ دیس سلام کران کہین یا بیگ کانہ پرابلم گژھ یم چھ غلطی لیکن ساروی کھوت بوڑ بار چیز شیطان کران چھ نا سہ چھ امس کیا سہ سن امس اس امس بنیاد چھ نا ایمانچ بنیاد یت بنیادس پیٹھ ریش تھوان چھ یت بنیادس پیٹھ گوڑ ہور یزار تھوان چھ یت بنیادس پیٹھ غیر محرمس کن اس چھ تلان کہین تہ یت بنیادس پیٹھ شریعتس پیٹھ عمل کران چھ سہ سن امس بنیادی ختم کرتھ یعنی ایمانی ختم یتھ دلس مز ایمان گژھ ختم یہ بنہ ظاہری کیا ڈانچہ بنہ یہ بس جسد بنہ یہ روح رست گوت تر چھ نا کام کرن یا اس مسجد مز نماز تہ پران گوڈنکس صفس مز لیکن ہور کیا اس یا اس بدلی بدلی کانسیپٹ بنا یتھ ٹویٹرس پیٹھ اس کھسان یا اس تہ الحاق تہ باقی باقی مسائل ونان ہور اس مگر یہ کیا پران نماز تہ پران نماز مز اس سوچا کہ مے کس کن چھ اسلامس کس پیٹھ کر بہ رد وہ غرض چھ کہ شیطان سن کیا بوڑ ہت کن چھس کیا چھ گوڈنت کرا ایمانی امس ختم یتھ ونان چھ نظریہ ایمان سۭتی چھ نا اکس انسانس نظریہ بنان یعنی آخری کرو اس پیٹھ کرو اس اختتام سہ گو کہ ایمان یتھ اکس انسانس آس اس کیاز دنیا مز اس پیٹھ زندگی گزاران کیاز کہ اس چھ ایمان کہ آخرت چھ یہ مرنس سۭتی چھ یہ دنیا ختم گسان بلکہ ام پتہ چھ اس واپس ربس بروہ کن کھڑا گسن اور اس چھ پنن عملن ہن جواب دین اس نہ توے گزارا اس پیٹھ زندگی بیاکھ نفر یمس یہ پنن جائے پتہ چھ کہ مرن پتہ نسا چھ زندگی کہین یتھ کائناتس نسا چھ بناون وول کہین تم سن زندگی اس الگ أش أكو بور كيف يعني ديفرنشيال يمن إيش آخرة مانان أو إيش آخرة مانان وأغرى الشيطان هي نظرية حياة يشري كافر ختم بات شن بات بات كده تاني إنسان كيف شيطان أشان بات إنسان فكر يل إيمان هي ختم غو تو بات كيا بات روزي ريتش ولا زنسي يل إيمان أندري ما بس ختم يغو بات كيا منافق كان أصلا أندري إيمان نا ورتي بس أصلا رسول الله صلى الله عليه وسلم سيد نماز فران تمن جوتا تمن نماز وفيد تمن تمن شو كيا تمن أصلا جهنم كسر كسم زاسن كذا كي إيمان هي أصلا دلنا گو یہ اکس انسانس گو اکس انسانس ظاہری یعنی عبادت تہ کرنی کیاز اگر نماز ترون کفرس مز گھ اگر گڑو بن یزار تھون اور ون یہ حلال گڑو بن تھون کفرس مز گھ لیکن گڈن چھ امس کیا کرن ایمان تہ اکس انسانس مضبوط کرن اتھ ٹرمنالوجی مز ونان ورلڈ ویو چھ اتھ ونان نظریہ حیات کیا چھ بہ کتھ کن بہ کیا چھس یتھ دنیا ہس کتھ پیٹھ چھس بہ وچھان اکس انسانس چھ یہ شیطان چھ امس یہ ورلڈ ویو چینج کران ان ایرے چھ ونان چھس ما هي الا حياتنا الدنيا نموت ونحيا وما يهلكنا الا الدهر شنو شنو كهند سوائي هي دنيا ري زندگي اشيت مران اور يت زوال اشي صرف زمانج گردش مران يم شي كونسپٹ کو پد تم ساس ماي ايم ان لائف يو ڈاکٹر بن انجينئر بن تم ساس نو جنت جهنم كونسپٹ اس سوري ختم اور اگر يہ فیل اش يت ایگزامز گسان انس زندگي اس تبا گسان اس فورن خودکشی کرن خطر ودا کلم ساس اللہ تعالی اس پر اسنی یقین کہ اخرت اس پر اسنی یقین کہ ان شاء اللہ تعالیٰ نئس جمعہ مز وچو ان شاء اللہ سہ گو کہ اس کی فتن چھنا آج مطلب یہ میڈیا ذریعہ سوشل میڈیا استن یا نیٹ فلکس یا باقی ات متعلق وچو اس کہ کت پہ سین ورلڈ ویو چینج کران نظریہ حیات سنس ایمانس کت پہ ختم سنا کر ساری چیز اللہ تعالیٰ اس مغو دعا اللہ تعالیٰ دین سمجھ توفیق اللہ تعالیٰ دین عمل کرن توفیق اللہ تعالیٰ اس مغو دعا اے اللہ یم تہ پتہ کن گزرے مغفرت کر عطا اے اللہ جنت الفردوس کر عطا رب نبی صلی اللہ علیہ وسلم شفاعت کر نصیب رب اس تہ کرزی تہ شفاعت نصیب رب اس نبی صلی اللہ علیہ وسلم سید محبت کرن توفیق تین طریقہ اس پر دی پاک نو توفیق اے اللہ صحابہ سید محبت کرن توفیق اے اللہ تین طریقہ اس پر دی پاک نو توفیق اے اللہ یست بیمار اے اللہ شفائے کامل کر عطا شفائے عاجل کر عطا رب یست بیمار شیت مجلس مز گرن مز یم ونمت یمون ونمت چھ ربات شو خسری تیم زانا ربات من سانی بخ شفا شفا کامل کر خطا شفا عاجل کر خطا رب یس بی اولاد چھ الا اولاد صالح کر خطا الا اولاد صالح کر خطا الا اولاد صالح کر خطا الا من اولاد دیت مت چلت من کر ہدایت عطا الا حفاظ کر خطا رب اشت کر ہدایت حفاظ عطا الا جد قران سنت سمجھ نو توفیق الا اس پر عمل کر نو توفیق الا باقی اند دی وطن نو توفیق الا اس کر پن مدد تو نصرت عطا الا اس کر پن مدد تو نصرت عطا الا شیطانی خیالات نجات الا شیطانی وساوس نجات
رب اجد بار من ماي محبت سان روز نقطه فيك اجد ماي محبت سان روز نقطه فيك رب سانس ايمان اسكر حفاظت اتا اجد قران وسنه بر عمل كر نقطه فيك امين يا رب العالمين. اقول هذا واستغفر الله لي ولكم.